پاک کہِ أسۍ چھِ یِمن پانٛژن دۄہن ماز بنٛد کران۔ بِلکُل۔ أسۍ چھِ احترام کران أمِس، أمِس چھُ اللہ تعالیٰ۔ یِلس تہٕ کالس، سُہ چھُ وٕچھان دِلہٕ کِس حالس، ذِکرِ حق پرتو زٮ۪و دِتھ تالس، دٮ۪و رازٕ ہنز یی زالس۔ بُزرگن، مےٚ دوٚپُس یورٕ، تٔمۍ ترٛوو مےٚ سوال، دوٚپُن، "ژےٚ کیٛاہ میلیووُے وُنِس تانٮ۪تھ ییٚتہِ؟" مےٚ ووٚنُس، ییٚمہِ گیٹہٕ پٮ۪ٹھ ہۄتھ گیٹس تانٮ۪تھ ییٚلہِ یتھ صحنس منٛز چھِ اژان، ریٚشوٲرۍ صٲبنِس دربارس منٛز اژان، ییٚتٮ۪ن چھِ آسان رٔلِتھ، ییٚتٮ۪ن چھُنہٕ کینٛہہ خیال آسان باقٕے چیٖز۔ تُہۍ ییٚلہِ گیٹہٕ نٮ۪بر چھِو نیران، اورٕ چھِ آسان مطلب الگ الگ حساب، مگر یتھ منٛز چھِ آسان اللہ تعالیٰ سٕنٛز ذِکِر، یتھ دربارس منٛز چھِ آسان واریاہ، یہِ چھِ آسان اللہ تعالیٰ سٕنٛز ییٚتٮ۪ن نظر کہِ ریٚشوٲرۍ صٲبنِس دربارس منٛز ییٚتٮ۪ن چھُ پرٛٮ۪تھ کانٛہہ عالم کانٛہہ، مگر یتھ دربارس منٛز چھُ انشاءاللہ ییٚتٮ۪ن چھُ ڈُوَن وُوَن باقٕے یَس تہٕ پَس چھُ۔ سُہ چھُنہٕ وٕچھان کیٖلس تہٕ کالس، سُہ چھُ وٕچھان دِلہٕ کِس حالس، ذِکرِ حق پرتو زٮ۪و دِتھ تالس، دٮ۪و رازٕ ہنز یی زالس سۭتۍ۔ بسم اللہ الرحمن الرحیم، السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تُہُنٛد میزبان ساحل احمد بٹ۔ تہٕ ناظرین محترم، عرس مبارک جناب حضرت بابا ریشی صٲب رحمۃ اللہ علیہ المعروف ریٚشبول، یِہنٛز زن زیارت شریف چھِ موجود مین ڈسٹرکٹ اننت ناگس اندر، بڑٕ مشہوٗر معروف زیارت شریف۔ یِہُنٛد زن کنٹریبیوشن چھُ روٗدمُت یتھ وادی کٔشیٖرِ اندر انسٲنیتُک سبق پھٲلاونس منٛز، تہٕ مختلف یِم زن یِہنٛز کرامات چھِ واریاہ مشہوٗر، تہٕ از تہِ یِمن بُزرگن ہٕنٛز زبٲنۍ پٮ۪ٹھ أسۍ یِہنٛز کرامات، یِہنٛز حالات زندگی أسۍ یِمن بُزرگن ہٕنٛز زبانہِ پٮ۪ٹھ بوزان۔ تہٕ ناظرین محترم، ییٚتہِ چھُ یہِ عرس مبارک یُس زن مناونہٕ چھُ یِوان، اکھ بٔڑ بار یہِ عرس مبارک، سالانہ عرس مبارک، یتھ منٛز زن مختلف قٕسمٕکۍ، یعنی وادی کٔشیٖرِ ہٕنٛدۍ تمام یِم زن بچہِ چھِ، بُزرگ چھِ، بڑٕ جوش و خروش سان ییٚتہِ نظرِ گژھان، ساسن ہٕنٛدِس تعدادس منٛز بڑٕ جوش و خروش سان نظرِ گژھان۔ تہٕ اتھ عرس مبارکس منٛز یِم زن ختم المعظمات، درود و اذکار، تہٕ امہِ علاوٕ سانہِ وادی کٔشیٖرِ اندر، وادی کٔشیٖرِ خٲطرٕ دعا تہِ سپدان۔ تہٕ أتھۍ سلسلس منٛز یِم زن یِم ییٚتِکۍ مانن وٲلۍ چھِ، تِم چھِ بڑٕ جوش و خروش سان ییٚتہِ مختلف قٕسمٕکۍ یُس زن پرہیزگٲری تہِ کران تہٕ یِمن پانٛژن دۄہن۔ تہٕ أتھۍ سلسلس منٛز أسۍ آیہِ یور زاننہٕ خٲطرٕ۔ اَسہِ سۭتۍ چھِ مہمان تہٕ یِمن نِش زانو أسۍ یِہُنٛد اسمِ شریف تہٕ تَمہِ پتہٕ وَنو أسۍ یِہٕنٛز کیٛاہ، یِم وَنن کینٛہہ کرامات تہٕ یِہٕنٛز کیٛاہ حالات زندگی تہِ۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ تُہُنٛد اسمِ شریف کیٛاہ حظ چھُ؟ اَسہِ چھُ نصیر احمد علایی، أسۍ چھِ ہرناگ روزان۔ أسۍ چھِ یور یِوان، اَمہِ برونٛٹھ چھُ مےٚ رِپیٖٹ کَرُن کہِ ڈاکٹر قاضی نثار صٲب اوس، ییٚلہِ جامعس منٛز خطاب اوس دِوان، سُہ اوس وعظ و تبلیغ برونٛٹھ کران رِپیٖٹ یہِ، "اے بلبلِ شیدا، جانے بکُن پیدا، تس سۭتۍ کرو سودا، یُس کرِ وفادٲری۔" اَسہِ چھُ حضور پاک صلی اللہ علیہ وسلمس سۭتۍ سودا کوٚرمُت، تٔمِس چھُ اللہ تعالیٰ ہن دیُتمُت کہِ سُہ چھُ اَسہِ بٲگراوان۔ أسۍ چھِ انشاءاللہ، أسۍ چھِ اللہ تعالیٰ سٕنٛدۍ بندٕ، حضور پاک صلی اللہ علیہ وسلم سٕنٛدۍ اُمتی۔ أسۍ چھِ یتھ دربارس منٛز، آز چھُ عرس پاک، یتھ جامع مسجد منٛز چھِ أسۍ یِوان نماز پرنہِ، جمعہ پرنہِ۔ یتھ دربارس منٛز چھِ آز عرس پاک کہِ أسۍ چھِ یِمن پانٛژن دۄہن ماز بنٛد کران۔ بِلکُل۔ أسۍ چھِ احترام کران أمِس، أمِس چھُ اللہ تعالیٰ ہن تھزر تہٕ بجر دیُتمُت ریٚشوٲرۍ صٲبس۔ یُس یور یِیہِ، أسۍ چھِ عقیدہ، أسۍ چھِ اعتقاد یا رسول اللہ ونن وٲلۍ۔ انشاءاللہ أسۍ چھِ یتھ دربارس منٛز یِوان، ییٚتٮ۪ن چھِ شب خوٲنی آسان، نعت پران، درود پران، سلام پران۔ تُہۍ وٕچھوٕ، یور چھُ ہر کُنہِ مذہبٕکۍ لُکھ یِوان۔ ماز، یِم زن چھِ، ماز کتھ مُطابق چھُ یِوان بنٛد کرنہٕ؟ آ، ماز چھُ اَسہِ بنٛد پانٛژن دۄہن کرٕنۍ۔ أسۍ چھِ پالان، أسۍ چھِ عرس پاک پالان کہِ أسۍ چھِ أمۍ سٕنٛدۍ دۄہ مناوان۔ پانٛژن دۄہن چھِ أسۍ ترک کران ماز۔ پانٛژن دۄہن بعد چھِ پتہٕ پننٮ۪ن پننٮ۪ن گرن منٛز یِوان، أسۍ چھِ گرن منٛز تہِ ماز کران بنٛد، یور یُس یی سُہ تہِ کران ماز بنٛد۔ یِمن دۄہن چھِنہٕ أسۍ کھٮ۪وان ماز کینٛہہ۔ أسۍ چھِ احترام کران ریٚشوٲرۍ صٲبس، أمِس دیُت اللہ تعالیٰ ہن تھزر تہٕ بجر۔ یِمن دربارن منٛز یِیِو تُہۍ، اللہ تعالیٰ چھُ وَنان پانہٕ، دَپان، یُس یِمن سۭتۍ ماے محبت تھایہِ، سُہ وۄتھِ پگاہ قیامتس منٛز یِمنٕے سۭتۍ۔ یُس یِہٕنٛز ذِکر کرِ، اللہ تعالیٰ دَپان، یِم چھِ مےٚ آسان ٹٲٹھۍ، یِمن سۭتۍ تھٲیِو ماے تہٕ محبت۔ تُہۍ وٕچھِو، یِتھ کٔنۍ کانٛہہ ڈاکٹرس نِش چھُ گژھان، مےٚ چھُ پٮ۪وان یاد، واریاہ چھِ دَپان، أسۍ چھِ کانٛہہ ڈاکٹر نِش گژھان، تَتہِ چھِ کانٛہہ پرابلم آسان کٲنٛسہِ، تَتٮ۪ن چھِ گژھان سۄ سالو۔ یِتھَے کٔنۍ چھِ أسۍ ییٚمہِ سٕنٛدِس دربارس منٛز یِوان، اَسہِ چھِ یۄس تہِ مسلہٕ آسہِ، پریشٲنی آسہِ، أسۍ چھِ دَپان اللہ تعالیٰ ہَس کُن یِہوٚے دُعا کران، یِتھِس دربارس منٛز بوٗزِن، سانٮ۪ن گُناہن گٔژھِنۍ عفو۔ عظمت والیا، میانہِ رۄبا، أسۍ چھِ ریٚشوٲرۍ صٲبنِس دربارس منٛز یِوان، آز چھُ جمعہ محبت، بوزکھ نا، یِم تہِ مُلکہِ کشمیٖرس منٛز ہسپتالن منٛز بیمار، رۄبا تِمن سوز شفاعت۔ رب العالمین خدایا، سٲنۍ نماز پرٕنۍ تھاو قبوٗل۔ رۄبا، سٲنۍ یِم جمعہ، یِم یور واز پران، وعظ و تبلیغ پران، مےٚ چھُ بوٗزمُت یتھ جامع مسجد منٛز، مےٚ چھِ ونان لُکھ، "ژےٚ کۭتیاہ جمعہ چھِتھ پٔرمٕتۍ یتھ جامع مسجد منٛز؟" مےٚ چھِ پٔرمٕتۍ، بہٕ چھُس نہٕ دِکھاوٹ کے لیے کینٛہہ، مگر پرٛژھان چھِم لُکھ، مےٚ چھِ 150 جُمعہ یَتھ جامع مسجد منٛز پٔرۍمٕتۍ۔ قٲضی صٲبنہِ چھُ یَتھ منٛز جُمعہ وعظ تبلیغ، یِمو اَسہِ اعتقاد ہیٚچھنوو، یِمو یور دوٚپ، شہیٖد اُمت اوس دَپان، ڈاکٹر صٲب، تُہۍ یِیِو یَتھ دربارَس منٛز۔ دوٚپُن، مےٚ چھُ ییٚمی دربار منٛز میلنومُت۔ ؤنۍ تو حظ، یُس زَن یہِ عُرسہِ مُبارک مَناونہٕ چھُ یِوان، اَتھ عُرسہِ مُبارکَس منٛز لُکَن کیٛاہ پیغام، کیٛاہ میسیج روزِ تُہنٛدِ مُطابِق کہِ تِم کیٛاہ چیٖز مَدِ نظر تھٲوِتھ یِن یَتھ عُرسہِ مُبارکَس منٛز تہٕ بیٚیہِ کُمہِ چیٖزُک تھاوِن تِم خاص طور پر حظ خیال؟ آ، یَتھ عُرسہِ پاکَس منٛز چھِ یُس تہِ یور ییٚتہِ چھُ احترام کَرُن، خاص کر ادب ہیٚچھُن۔ ییٚتہِ چھُ اگر یورٕ خواتیٖن یِن، تِم تہِ بیٚہن الگ اَکہِ طرفہٕ، مرد بیٚہن بیٚیہِ طرفہٕ۔ ییٚتٮ۪ن چھُ احترام۔ ییٚتٮ۪ن مےٚ وُچھ، مےٚ ووٚن اوترٕ أکۍ ییٚتٮ۪ن بُزرگن، مےٚ دوٚپُس یورٕ، تٔمۍ ترٛوو مےٚ سوال، دوٚپُن، "ژےٚ کیٛاہ میلووُے وُنِس تانٮ۪تھ ییٚتہِ؟" مےٚ ووٚنُس، ییٚمہِ گیٹہٕ پٮ۪ٹھ ہۄتھ گیٹس تانٮ۪تھ ییٚلہِ یَتھ صحنس منٛز چھِ اژان، ریٚشوٲرۍ صٲبنِس دربارس منٛز اژان، ییٚتٮ۪ن چھِ آسان رٔلِتھ، ییٚتٮ۪ن چھُنہٕ کینٛہہ خیال آسان باقٕے چیٖز۔ تُہۍ ییٚلہِ گیٹہٕ نٮ۪بر چھِو نیران، اورٕ چھِ آسان مطلب الگ الگ حساب، مگر یَتھ منٛز چھِ آسان اللہ تعالیٰ سٕنٛز ذِکِر، یَتھ دربارس منٛز چھِ آسان واریاہ، یہِ چھِ آسان اللہ تعالیٰ سٕنٛز ییٚتٮ۪ن نظر کہِ ریٚشوٲرۍ صٲبنِس دربارس منٛز ییٚتٮ۪ن چھُ پرٛٮ۪تھ کٲنٛسہِ حاجت میلان۔ ییٚتہِ چھُ آسان زندگی، ییٚتہِ چھُ آسان پنُن دِل۔ تُہۍ وٕچھِو کوٗتاہ یہِ آرام چھُ ییٚتہِ میلان، پننہِ سکوٗن، پننہِ زندگی وٕچھِو، پننِس روحس کوٗتاہ آرام چھُ میلان یَتھ ریٚشوٲرۍ صٲبنِس دربار، سکوٗن یِوان۔ أسۍ چھِ یَتھ دربارس منٛز ریٚشوٲرۍ صٲبنِس یِوان، اللہ تعالیٰ مےٚ چھُ میلان اَمہِ دربار منٛز۔ انشاءاللہ أسۍ چھِ یا رسول اللہ وَنن وٲلۍ انشاءاللہ ہمیشہ۔ أسۍ چھِ اعتقادس پٮ۪ٹھ یا رسول اللہ صلی اللہ علیہ وسلم ہمیشہ تھٲیِن سانہِ زبٲنۍ۔ نبی صٲب صلی اللہ علیہ وسلم وہ حیاتاً ہے، وہ حیاتاً نبی ہے، وہ ماننے والا ہے، وہ دینے والا ہے انشاءاللہ۔ تٔمِس ہے خۄدایَن عطا کوٚر، خۄدایَن دیُت تٔمِس، سُہ چھُ بٲگراوان اَسہِ انشاءاللہ۔ تہٕ تُہۍ ؤنۍ تو یہِ خاص طور پر یُس زَن یہِ سالانہ عُرس مُبارک وقتاً فوقتاً ییٚتہِ سپدان چھُ، چوٗنٛکہِ مُختٔلِف زیارت شریٖفَن پٮ۪ٹھ تہٕ کانٛہہ تہِ ولی کاملین چھُ تِہنٛدِس دربارَس پٮ۪ٹھ یہِ سالانہ عُرس مُبارک سپدان۔ تہٕ خاص طور پر اَمہِ عُرسہِ مُبارکٕچ یہِ میسیج کیٛاہ چھِ آسان کہِ عُرس مُبارک چھُ مَناونہٕ یِوان سالانہ ؤری پَتہٕ ؤری؟ آ، یِم چھِ آسان ییٚتہِ ریٚشوٲرۍ صٲبنِس عُرسہِ پاکَس منٛز چھِ تُہۍ پانہٕ وٕچھِو، یِم چھِ آسان ؤریَس منٛز بوٚڑ دۄہ۔ یِتھ کٔنۍ عیٖد چھِ آسان، یِتھ کٔنۍ شب قدر چھِ آسان، یِتھَے کٔنۍ چھُ آسان أمۍ سُنٛد عُرسہِ پاک۔ ؤریَس منٛز پانٛژھ دۄہ چھِ آسان یِم أمۍ سٕنٛدۍ دۄہ، أمۍ سۭتۍ چھِ ہیٚچھان، یَتھ منٛز یِوان چھِ، ییٚتہِ چھُ حاجت میلان۔ کیٛازِ یِم چھِ آسان ؤریَس منٛز پانٛژھ دۄہ، أسۍ چھِ ماز یِمن دۄہن بنٛد کران، أسۍ چھِنہٕ گرن منٛز یا یور یُس یِوان۔ تُہۍ وٕچھِو وادی کشمیٖرس منٛز نہٕ کینٛہہ، پوٗرٕ ہندوستانس منٛز یِم تہِ مُسلمان تِم چھِ ماز بنٛد کران یِمن پانٛژن دۄہن منٛز۔ کیٛازِ یِتھِس دربارس منٛز آ جاؤ، یہاں علم سیکھو، یہاں قرآن سیکھو، یہاں نماز، یہاں ہر کوئی درس، ییٚتٮ۪ن چھِ ریٚشوٲرۍ صٲبنِس منٛز ہر کانٛہہ چیٖز انسان ہیٚچھان۔ بِلکُل۔ باقٕے بہٕ چھُس نہٕ عالم کانٛہہ، مگر یتھ دربارس منٛز چھُ انشاءاللہ ییٚتٮ۪ن چھُ ڈُوَن وُوَن باقٕے یَس تہٕ پَس چھِ۔ بِلکُل حظ، تہٕ تُہُنٛد سٮ۪ٹھاہ شُکریہ، سٮ۪ٹھاہ شُکریہ۔ تہٕ ناظریٖن محترم، یہِ ٲس یُس زَن توٲریٖخ تہِ بوٗزوٕ، کینٛہہ نصیحت تہِ، کرامات تہِ حضرت بابا حیدر ریشی صٲب رحمتہ اللہ علیہ المعروف ریشمول۔ تہٕ ناظریٖن محترم، أتھۍ سۭتۍ سۭتۍ مزید جانکٲری خٲطرٕ روٗزِو جُڑِتھ۔ أسۍ چھِ وقتاً فوقتاً تۄہہِ یِم زَن وادی کٔشیٖرِ اندر توٲریٖخی پروگرام چھِ، تہٕ اَمہِ علاوٕ یُس تہِ کانٛہہ ولی کاملین چھُ، تِہِنٛز کرامات، تِہِنٛز حالات زندگی تۄہہِ تام واتناونَس منٛز بھرپوٗر کوٗشِش کران۔ تہٕ أتھۍ سۭتۍ سۭتۍ مزید جانکٲری خٲطرٕ روٗزِو جُڑِتھ۔ تہٕ ناظریٖن محترم، مےٚ تہِ تھٲیزیو پننٮ۪ن دُعن منٛز یاد، یِیِو مےٚ سۭتۍ میٲنِس کیمرہ مینس اجازت، جناب حضرت بابا ریشی صٲب المعروف ریشمول، ساحل احمد بٹ۔ السلام علیکم۔